کُن ٲسِتھ، تیٚلہِ کتھ پٮ۪ٹھ گُزارن زندگی؟ زندگی گُزارن ذکر اللہس پٮ۪ٹھ۔ زندگی کتھ پٮ۪ٹھ گُزارن؟ اس لیے تِم صحابی آیے نا، تِمو تہِ تھایے تِتھے کٔنۍ روزٕ، یِتھ کٔنۍ جناب نبی علیہ السلام روزٕ ٲسۍ تھاوان۔ فرموو، "أیکم مثلی، اللہ یطعمنی ویسقینی"۔ تۄہہِ منٛز کُس چھُ مےٚ ہیوٗ؟ اللہ تبارک و تعالیٰ چھُ مےٚ کھیاوان تہِ اور چاوان تہِ۔ انبیاء کیازِ ٲسۍ کھٮ۪وان تیٚلہِ؟ امہِ موٗجوٗب ٲسۍ کھٮ۪وان تاکہِ انسانیتس خٲطرٕ گژھِ اکھ راہ ہموار، اکھ وتھ گژھِ ہموار کہ ہم نے بھی کھانا ہے اور پینا ہے۔ وۄنۍ کھٮ۪ن چٮ۪ن کتھ خٲطرٕ چھُ؟ یہِ چھُ معموٗلی زِندٕ روزنہٕ خٲطرٕ تھوڑا بہت۔ حضرت اقدس مولانا گنگوئی علیہ رحمہ چھُ فرماوان، مےٚ چھُ أکِس نفرس متعلق یہِ علم کہ تٔمۍ چھُ 40 ؤرین روزٕ تھامژٕ صومِ داوود، یعنی اکھ دۄہ ترٲوِتھ بیٚیہِ دۄہ روزٕ تھاوُن، لیکن افطیاری اور سحری کیٛاہ اوس آسان؟ اکھ بادام اوس آسان۔ کیٛاہ اوس آسان؟ اکھ بادام اتھ پٮ۪ٹھ۔ اور پتہٕ چھُ فرماوان، مےٚ ہسا بوٗز أکِس شخصس متعلق، بیٚیہِ فرماو، پانہٕ چھُ یہِ حضرتن سۭتۍ یِہوٚے واقعہ کہ یہِ واقعہ چھُ یِہُنٛدُے کہ یِم ٲسۍ أکِس بادامس پٮ۪ٹھ افطیار کران، أکِس بادامس پٮ۪ٹھ کیٛاہ ٲسۍ کھٮ۪وان؟ سحری کھٮ۪وان۔ اور ذکر اللہ ییٚمہِ ساتہٕ کران ٲسۍ، یِم آس پاس گرٕ ٲسۍ، تِم ٲسۍ دپان، زن تہِ چھُ سٲنسٕے مکانس منٛز ذکر گژھان، یعنی ییٖژاہ وجاہت ٲس تِہنٛزِ ذکرِ منٛز، یوٗتاہ بُلند پایہِ ٲسۍ تِم ذکر کران کہ ہر کٲنٛسہِ اوس باسان سٲنسٕے گرس منٛز چھُ ذکر گژھان۔ معلوم سپدیو کہ انسان چھُنہٕ چونکہ کھٮ۪نس خٲطرٕ آمُت کینٛہہ، چٮ۪نس خٲطرٕ آمُت کینٛہہ۔ سمجھ آوا؟ کیا انسان چھا عزت خٲطرٕ یوت آمُت؟ نہ، سوال یہ بھی نہیں ہے۔ انسان کرنایہِ بیٚیِس عزت، سمجھ آوا؟ لیکن وہ عزت چند منٹوں کی ہوگی، چند دنوں کی ہوگی، چند سالوں کی ہوگی۔ آخر کار اگر ڈنڈ سٕنٛدِس زورس پٮ۪ٹھ، ڈنڈے کے زور پر بھی عزت کروائے تو ییٚلہِ حکومت ختم گژھِ تہٕ ختم وہ بھی۔ کۭتیاہ وٕچھوٕ تۄہہِ تہِ یِمن پتہٕ بوٗٹہٕ ہار آیہِ لگاونہٕ؟ عزت کرے گۄڈٕنیتھ ڈنڈ کِس زورس پٮ۪ٹھ، لیکن پتہٕ آو بوٗٹن ہٕنٛز ہار لگاونہٕ تِمن۔ معلوم سپدے عزت تہِ چھنہٕ مکمل کینٛہہ۔ عزت کس خٲطرٕ چھِ؟ عزت چھِ یہِ، ییٚلہِ اکھ انسان اللہ تبارک و تعالیٰ سٕنٛز فرمودات پوٗرٕ کران چھُ، پتہٕ چھُ اللہ تعالیٰ حضرت جبریلس بُلاوان، فرماوان چھُس، "جبریل، بہٕ چھُسے فلاں انسانس سۭتۍ محبت کران، ژٕ تہِ کر أمِس سۭتۍ محبت۔" اور آسمان والٮ۪ن منٛز لگاو یہِ آواز کہ یہِ انسان چھُ محبتس لایق، أمِس سۭتۍ کٔرِو تُہۍ محبت۔ جبریل چھُ دپان، "لبیک یا اللہ، بہٕ چھُسے حٲضِر، بہٕ کرٕ أمِس بندٕ سٕنٛز عزت۔" اور اَمہِ پتہٕ چھُ ناد دِوان، آواز دِوان، "فرشتو، فلاں انسان چھُ عزتس لایق، أمِس کٔرۍتو عزت۔" أمِس کیٛاہ کٔرۍتو؟ لیکن عزت کہاں ملے گی؟ یہِ عزت کتہِ میلہِ؟ فرمووُکھ، "وما خلقت الجن والانس الا لیعبدون۔" مےٚ کوٚر انسان محض امہِ موٗجوٗب پٲدٕ، جنات اور انسان امہِ موٗجوٗب پٲدٕ، تاکہِ تِم کرن میٲنۍ عبادت، تاکہِ تِم کرن میٲنۍ عبادت۔ تہٕ معلوم سپدے انسان آو دُنیاہس منٛز، یہِ آو عبادتس خٲطرٕ، یہِ آو عبادتس خٲطرٕ۔ سون ٲخرت گژھِ اصل۔ فرمووُکھ نا، "انتم تموتون کما تحیون وتحشرون کما تحیون۔" تُہۍ مٔرِو تٔتھۍ حالس منٛز، یتھ حالس منٛز تۄہہِ زندگی گُزٲروٕ، یتھ حالس منٛز زندگی گُزٲروٕ۔ فرمووُکھ نا، یُس میدان عرفاتس منٛز گُزریو، سُہ وۄتھِ تمہِ دۄہ تہِ میدان عرفاتس منٛز دوران آسہِ۔ کیٛاہ آسہِ؟ کنکر آسہِ لگاوان۔ فرشتہٕ دپان، "تہٕ ژٕ کوٚت اور؟" دوٚپُس، "بہٕ چھُس عرفاتس منٛز، شیطانس چھِ وۄنۍ کنہِ لگاونہِ۔" دوٚپمَس، "یہِ چھُنہٕ سُہ دُنیاہُک معاملہٕ وۄنۍ کینٛہہ، یہِ چھُ وۄنۍ ٲخرتُک معاملہٕ، وۄنۍ چھَنہٕ کنہِ وۄنۍ لگاونہِ ییٚتہِ ضروٗرت، وۄنۍ چھَنہٕ کنہِ وۄنۍ لگاونٕچ ضروٗرت کینٛہہ۔" دوٚپُس، "اچھا، یہِ چھُ ٲخرتُک معاملہٕ۔" معلوم سپدیو تخیلس منٛز۔ کیٛازِ؟ أمِس اوس جدوجہد کہِ بہٕ واتہٕ حج بیت اللہ کرٕ بہٕ، میدان عرفاتس منٛز واتہٕ بہٕ۔ ییٚلہِ أتھۍ اندر گُزریو تہٕ یہِ وۄتھِ تٔتھۍ حالتس منٛز، یتھ منٛز یہِ اکھ انسان اوس طواف کران، یہِ وۄتھِ تمہِ دۄہ طواف کران کران۔ اکھ انسان اوس صفا مرواہس درمیان چکر لگاوان، یہِ آسہِ تمہِ دۄہ تہِ صفا مرواہس درمیان چکر لگاوان، أتھۍ حالتس منٛز وۄتھِ۔ اس لیے ایمان والس پزِ، "انتم تموتون کما تحیون"، یتھ حالتس منٛز تُہۍ مٔرِو، تٔتھۍ منٛز یِیِو زِندٕ کرنہٕ۔ وۄنۍ چھُ مےٚ وٕچھُن کہِ بہٕ کتھ حالتس منٛز مرٕ۔ بہٕ چھُس کٲنٛسہِ ظُلُم کران، سمجھ آوا؟ مےٚ ما چھِ گرِکٮ۪ن سۭتۍ لڑٲے، مےٚ ما چھِ بٲیِس سۭتۍ لڑٲے۔ عجب معاملہٕ چھُ یہِ، ییٚمہِ ساتہٕ اللہ تبارک و تعالیٰ ہن یہِ عالم ارواحس منٛز تمام لوٗکھ جمع کٔرِتھ، کٲنٛسہِ انسانس ٲس کٲنٛسہِ انسانس کُن کمر، کٲنٛسہِ اور بھیڑ بھاڑ منٛز ٲسۍ، یِتھ کٔنۍ بھیڑ چھَنہ آسان تِتھَے کٔنۍ، کٲنٛسہِ انسانس اوس کٲنٛسہِ انسانس کُن بُتھ، کٲنٛسہِ انسانس اوس کٲنٛسہِ انسانس کُن یہِ لڑکٲے۔ سمجھ آوا؟ ییٚمِس انسانس تہٕ انسانس پانہٕ ؤنۍ پُشتُک معاملہٕ اوس نا، کمر تہٕ کمر رلیو، یِمن چھُ دُنیاہس منٛز تہِ عداوت آسان۔ یِمن کیٛاہ چھِ؟ دُنیاہس منٛز تہِ عداوت۔ یِمن آمنے سامنے ٲسۍ، تِمن چھُ پانہٕ ؤنۍ محبت آسان۔ اس لیے تُہۍ وٕچھِو، اکھ انسان چھُ کٔشیٖرِ منٛز، بیٛاکھ چھُ امریکہس منٛز، ییٚمہِ ساتہٕ یِم رلان چھِ، یِم چھِ تِتھ کٔنۍ گفتگو کران، زن چھِ سال ہا سال یِم دوستانہٕ تعلق یِمن ٲسۍ مٕتۍ۔ یہِ چھُ ہُمہِ چیٖزُک اثر آسان۔ اور أکسٕے شِکمَس منٛز چھُ بوے تہٕ بیٚنہِ زٮ۪وان، لیکن تِمن چھِ تیٖژاہ عداوت آسان۔ یہِ عداوت چھِ تَمہِ وِزِ اللہ تعالیٰ ہن یِمن اندر ودیعت تھٲومٕژ کہِ یہِ بیٚنہِ تہٕ بوے کرِ نہٕ پانہٕ ؤنۍ کانٛہہ۔ سٲری نہٕ کینٛہہ، کانٛہہ بیٚنہِ تہٕ بوے، ییٚمِس کمر تہٕ کمر رلان اوس، ہُمِس اوس ییٚمِس کُن کمر، ییٚمِس اوس ہُمِس کُن کمر، یہِ بیٚنہِ تہٕ بوے یا بوے تہٕ بوے کرِ نہٕ پانہٕ ؤنۍ محبت کینٛہہ، بلکہِ یِمن آسہِ عداوت۔ یِمن کیٛاہ آسہِ؟ یہِ چھُ گۄڈٕنیتھٕے پٮ۪ٹھ چلیومُت۔ تہٕ معلوم سپدیو، اِنسان یُس دُنیاہَس منٛز آو، یہِ آو کینٛہہ مقصد ہٮ۪تھ۔ أمۍ سٕنٛدِ حرکتُک چھُ کانٛہہ نتہٕ کانٛہہ مقصد۔ اور سُہ مقصد چھُ یہِ، "انتم تموتون کما تحیون وتحشرون کما تموتون۔" تُہۍ یِیِو تٔتھۍ حالتس منٛز پتہٕ بیٚیہِ زِندٕ کرنہٕ، یتھ حالتس منٛز تُہۍ گُزریو، یتھ حالتس منٛز تُہۍ گُزریو۔ اس لیے اَسہِ چھُ وٕچھُن، أسۍ کتھ حالتس منٛز گُزریو۔ تہٕ فرمووُکھ نا، تۄہہِ چھُو عالمِ ارواحس منٛز کیٛاہ کوٚرمُت؟ وعدٕ کوٚرمُت۔ الارواح جنود مجندۃ۔ تمام روح ٲسۍ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ اَسہِ ووٚن یہِ چیٖز، اے اللہ، ژےٚ یُس فرمووُتھ، بہٕ چھُسا تُہُنٛد پروردگار؟ تہٕ اَسہِ ہسا ووٚن ساروٕے، بلیٰ شہدنا، أسۍ چھِ اَتھ پٮ۪ٹھ شہادت۔ تہٕ تۄہہِ ہسا ووٚنوٕ، تُہۍ چھِو سٲنۍ پروردگار۔ اَسہِ ہسا ووٚن، ہاں، تُہۍ چھِو سٲنۍ پروردگار۔ اور یہِ یاد دِنہٕ خٲطرٕ سوٗزۍ پتہٕ اللہ تبارک و تعالیٰ مختلف اوقاتن منٛز مختلف انبیاء علیہم الصلوۃ والسلام، یِمو یہِ کتھ وٲیِتھ تہٕ بٲیِتھ تھٲوٕکھ کہِ تُہۍ چھِو یتھ دُنیاہس منٛز حرکتس منٛز، اور امہِ پتہٕ یِیِو برزخ، تمہِ پتہٕ یِیِو محشر، تمہِ پتہٕ یِیِو جنت تہٕ جہنم۔ اب تم نے دیکھنا ہے تم نے کیا کرنا ہے۔ سمجھ آو؟ اس لیے یہِ حرکت چھِ پنٕنۍ صحیح رُخس کُن نِنۍ۔ اگر تُہُنٛد سفر سرینگرس کُن چھُ اور اگر تۄہہِ روٗٹ روٚٹوٕ سُہ یُس بارہمولہ کُن گژھان چھُ، تُہُنٛد سفر گژھِ نہٕ نزدیٖک کینٛہہ، تُہُنٛد سفر گژھِ طویل، پونٛسہٕ تہِ لگنو زیادٕ، وقت تہِ گژھِ ضایع، اور یُس تۄہہِ اصل مقصد اوس، سُہ مقصد گژھِوٕ نہٕ حٲصِل کینٛہہ۔ سمجھ آوا؟ ییٚلہِ خاندار، مثال اکھ دِمہٕ بہٕ، تتھ پٮ۪ٹھ کرٕ بہٕ، خاندار چھُ أکِس خاندار کٲنٛسہِ خاتوٗن سۭتۍ نکاح کران، تٔمۍ سُنٛد حُسن وٕچھِتھ، محبت تٔمِس سۭتۍ انتہا زیادٕ کران، اور پتہٕ چھُ أمِس خٲطرٕ مکان تہِ بناوان۔ یہِ مکان چھُ عٲلیشان بناوان، اتھ منٛز چھِ أمۍ سٕنٛدۍ خدام تہِ تھاوان، یِم خدمت کرن أمِس خاتوٗنہِ ہٕنٛز، چوٗنٛکہِ محبت چھُنہ أمِس سۭتۍ کران، واریاہ زیادٕ محبت چھُس، یِم دِنس رٔنِتھ تہِ، یِم دِنس أنِتھ تہِ، سٲری کامہِ کرن خدامٕے۔ أمِس خاتوٗن چھَنہٕ کٕہٕنۍ تہِ کٲم کرٕنۍ، چوٗنٛکہِ یہِ چھُ حسیٖن تہٕ جمیٖل، یہِ چھُ أمِس سۭتۍ محبت کران، محبتُک تعلق چھُ۔ لیکن اگر یِہے خاتوٗن خدا نخواستہ خدامو منٛز کٲنٛسہِ سۭتۍ ملوث گٔے، أمِس عشق گوٚو کٲنٛسہِ سۭتۍ، أمِس اورس غٲرس سۭتۍ عشق گوٚو، پتہٕ بوٗز خاندارن، کیٛاہ خاندار تھایہِ أمِس خاندارنی گرس منٛز؟ دَپٮ۪س، نہ، ژےٚ طلاق، اور یہِ سٲرٕے پراپرٹی یہِ بنٲوِ مےٚ ژےٚ خٲطرٕ، وۄنۍ تھایہِ نہٕ یہِ خٲدمن تہِ اَتہِ، دَپٮ۪س، نیٖرِو تُہۍ تہِ چھُٹی۔ تُہۍ ییٚمہِ موٗجوٗب تھایو مےٚ، سۄ گٔے دفعٕے وۄنۍ۔ سۄ کیٛاہ گٔے؟ دفعہ۔ اس لیے تُہُنٛد چھَنہٕ وۄنۍ ضروٗرت، تُہۍ تہِ چھُٹی۔ اور ہو سکتا ممکن چھُ مکانس تہِ کرِ سودا اور مکان تہِ کرِ ختم۔ اگر انسانیت تتھ چیٖزس خٲطرٕ، تتھ پتہٕ روٗز نہٕ کینٛہہ، یتھ مقصدس خٲطرٕ یہِ آے، یہ کائنات ایک دن ختم ہو جائے گی، یہ کائنات ایک دن ختم ہو جائے گی۔ فرمووُکھ نا، قیامت گژھِ برپا تِمن لوٗکن پٮ۪ٹھ یِم اشرار الخلق آسن، یِم بدترین مخلوق آسن، یِمن ہٕنٛدِس دِلس منٛز نہٕ درد محبت، درد مخلوق آسہِ کینٛہہ، تِمنٕے لوٗکن پٮ۪ٹھ گژھِ پتہٕ قیامت برپا۔ اس لیے اگر أسۍ زٲنِتھ تہٕ مٲنِتھ یہِ مانُن چھُ کہِ یہِ دُنیا روزِ قٲیِم، اَمِکۍ تمام اشیاء روزن قٲیِم، تیٚلہِ چھُ اَسہِ تِم چیٖز مُکمل کرٕنۍ، یِمن چیٖزن ہٕنٛدۍ طرفہٕ، یِم چیٖز اَسہِ فرمٲیش چھُ رۄب سٕنٛدِ طرفہٕ۔ سانہِ عباداتو سۭتۍ گژھِ نہٕ کِہیٖنۍ، سمجھ آوا؟ لیکن یہِ چھُ فٲصلہٕ، یِتھ کٔنۍ تُہۍ عبادات کٔرِو، یِتھ کٔنۍ تُہۍ اعمال کٔرِو، تِتھی رٕتۍ فٲصلہٕ وسن ہیٚرٕ تہِ۔ یورٕ کھسن رٕتۍ اعمال، تورٕ کیٛاہ وسن؟ رٕتۍ فٲصلہٕ۔ اس لیے حض چھُ سُہ دۄہ یاد تھاوُن، ان تقولوا یوم القیامۃ انا کنا عن ھذا غافلین۔ تَمہِ دۄہ گژھِ نہٕ اِنسان وَنُن، اے رۄبا، بہٕ ٲسٕے اَمہِ دۄہ نِش غٲفِل، مےٚ نہ ٲس پتہ وتہ کِہیٖنۍ۔ سُہ دَپٮ۪س، نہ، پتہ ٲس سٲرٕے، انبیاء تہِ سوٗزایم، ژےٚ اوس مےٚ عقل و شعور، دانٲیی عطا کٔرمٕژ، ژٕ مانہِ ہٮ۪کھ پنُن پروردگار، زانہِ ہن پنُن پروردگار، لیکن ژےٚ مونُتھ، ژےٚ گُزٲرٕتھ پنٕنۍ زندگی غفلتس منٛز۔ اس لیے ہوشیار چھُ روزُن اَسہِ، ایمان والٮ۪ن چھَنہٕ غفلتٕچ زندگی گُزارٕنۍ۔ ہاں، دُنیاہَس منٛز روٗزِتھ چھِ دُنیاوی کامہِ کرنہِ۔ قاری طیب صٲب چھُ فرماوان، میون والد صٲب گوٚو اَکہِ دۄہ حجس۔ ییٚلہِ حجس گوٚو، تَمہِ دۄہ ٲس اکھ ہیضہ، اکھ بیمٲری اکھ، یِتھ کٔنۍ طاعون، عام طاعون پھٔہلان چھُ۔ تَتھ منٛز گوٚو واریاہَن حجاجِ کرامن ہُنٛد انتقال تہِ۔ اور حضرت قاری طیب صٲبُن والد صٲب اوس، تِمن اوس حضرت حاجی امداد اللہ مہاجر مکیَس سۭتۍ سٮ۪ٹھاہ تعلق، روحٲنی تعلق اوس، زبردست روحٲنی تعلق۔ تِمو فرموو حضرت، اچھا، ییٚلہِ ہیضہ سٕنٛزِ بیمارِ منٛز سٲری مبتلا گٔے، حضرت فرماوان، مےٚ نہ آو زیادٕ حج کرنہٕ، حج مکمل ارکان کٔرۍ نہٕ مےٚ کینٛہہ، یُس مےٚ تڑپ ٲس دِلس منٛز، طلب ٲسٕن، بہٕ کرٕ ہا یِتھ کٔنۍ، بہٕ کرٕ ہا یِتھ کٔنۍ، سُہ آو نہٕ مےٚ کرنہٕ کینٛہہ۔ البتہ یِمن ہیضہ والٮ۪ن بٮ۪مارٮ۪ن، یِمن خٲطرٕ دوا دیُن، یِمن چاے دِنۍ، یِمن بتہٕ دیُن، یِہنٛدِ کھٮ۪ن چٮ۪نُک انتظام کرُن اور یِمن پتہٕ پلو چھلٕنۍ وغیرہ۔ پتہٕ ہسا کٔر مےٚ شکایت حضرت حاجی امداد اللہ مہاجر مکیَس نِش، بہٕ آیس حج کرنہٕ، مگر مےٚ نہ مِلیو نہٕ سکوٗن کینٛہہ، مےٚ لوٚگ یِہوٚے دوا سارنس لوٚگُس بہٕ، چاے دِنس لوٚگُس بہٕ، پلو چھلنس لوٚگُس بہٕ۔ حضرت، نہ، ہرگز نہیں، یہِ کتھ کِتھ کٔنۍ ونمو؟ انہوں نے میری انگلی کو دبا کر کہا، "اچھا، ایسی بات کیوں کی آپ نے؟ آپ کا تعلق مجھ سے ہے اور ایسی بات تو نہیں کرنی چاہیے تھی۔" حضرت، تیٚلہِ کیٛاہ؟ دوٚپمَس، حج کھۄتہٕ زیادٕ ثواب چھُ یِمن کامٮ۪ن پٮ۪ٹھ۔ حج کھۄتہٕ زیادٕ ثواب چھُ یِمن، یعنی یِمن دوا دیُن، یِمن چاے دِنۍ، یِہنٛدۍ پلو چھلٕنۍ، ہُمہِ کھۄتہٕ زیادٕ ثواب میلیو ژےٚ یِمن پٮ۪ٹھ۔ معلوم سپدیو، دُنیٲوی یِم تہِ کامہِ چھِ آسان، اگر تِم عین دیٖن مُطٲبِق کرو، تِمن پٮ۪ٹھ چھُ ثواب میلان۔ اس لیے اَسہِ چھِ کوٗشِش کرٕنۍ، پننٮ۪ن گرِکٮ۪ن سۭتۍ چھُ رُت سلوٗک کرُن، پننِس ہمسایس سۭتۍ چھُ رُت سلوٗک کرُن، یہِ زٲنِتھ کہ ہم نے 4 دن اس دنیا کے اندر رہ کر اس دنیا کو چھوڑ کر جانا ہے، اور سُہ منزل چھُ، سُہ چھُ حرکتس منٛز، عالم برزخ کے اندر، پھر محشر کے اندر، پھر ہو سکتا ہے ملے، ہم سب کو جنت میں جانا ہے۔ اللہ تعالیٰ دِیِن اَسہِ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ وآخر دعوانا أن الحمد لله۔